اسلام علیکم بہت کفایت جعفری آج نو اخ سو چیز اخ ہت آؤس بہت برو کر مگر اتھ میں تہ سپورٹ ضرورت کیاز کہ بہت ہمیشہ ونان کہ بہ کران چھس انڈیویجولی ہر کنس ہیلپ تو آج بیے اکہ لٹن چھ میں تہد مدد ضرورت مدد چھ تہ پونسوں سی کرن تو نہ تہ کن جائے آج دن سمپل کرن کم مے اخ یوٹیوب چینل نو بنمت یت ناو چھ کفایت جعفری پڈکاسٹ تو تک مز کم کیا تم پڈکاسٹ کم کیا اس اہ گرن مز مختلف چیزن ہن پرابلم گسان سینڈری رلیٹڈ بجلی رلیٹڈ چھان کام رلیٹڈ دسل کام رلیٹڈ کن تام ستن اگر کھانا چیز اہ آسان تو اکس گھر ولس عام گھر ولس پائے آسان کھین تہ میں کیا کر تو یہ چیز کرنے خاطر چھ آج بیاہ اخ نو یوٹیوب چینل کرمت یت مز تہ مز تک یہ اس ایکسپرٹ آس لوکن رپرزینٹ ہے کر سہ کر پن پروفیشن پن کاربار ہے سہ آرام سان تک ایکسپلین کر چھان اگر یہ دار بنا یہ کتنی چیز بنا یا پلمبر اگر کم کران یہ کتنی کر واٹر پروفنگ اگر یہ کتنی گھر امہ سی کیا فائدہ اگر جنہ محترم جال دار بناو ات کیا فائدہ آگر دل دار بناو امہ کیا فائدہ یہ سم چیز گھن ڈفائن یعنی کہ اکس عام خریدار ہیک نہ چیٹ کر بیا کارگر کہین تہ دم چیز کیا گھر امہ فائدہ کہ اگر کھانا نو کشر یوتھ یھان ان چیزن مجھے انوالو کر تیل اہم چیز کریں ضروری کیاز چیز کریں ضروری کہ تاکہ اس نو سون کشمیر نئی غلام سنگ تیچن کاربار پنہ گھر بہت یہ کوشش آج اہس بیے اکہ لٹن کرم تہند خاطر لیکن امہ خاطر کیا تک کر یہ چینل کریں سبسکرائب ایڈوانسس مز یتس کالس نا اتھ ٹارگیٹ دمت زاس سبسکرائبر گھن تو گوڈنک ویڈیو یہ سٹیڈ یہ کمپلیٹ میں کورمت امہ خاطر گوڈنک ویڈیو یہ تک صرف دون ساسن سبسکرائبرن پہ تو تمہ خاطر یہ تہد سپورٹ ضرورت کیا بہت ہمیشہ ونان مین یہ سوشل پلیٹ فارم یہ میں پن کہین تہ سم تہد مگر مین کوشش تو ات مز ان شاء اللہ رحمٰن اصل اصل کارگر ان وقت ات مز کشر تم ایکسپرٹ آن تو یا امہ علاوہ تک تہد ڈمانڈ آس ان انوائٹ کرن اتس تو بہ کر سہ انوائٹ تہ برہ کن واتن بہت تم سن اصلی حقیقت کن تہ چیز حقیقت یہ تیسان زان تہ بنت اتنس اکس پلیٹ فارمس پہ ات آ کفایت جعفری پڈکاسٹ تو جنہ محترمو امچ لنک دم بہت یت کمنٹس مز اگر کھانا یوٹیوبس پہ وچان تو تمس ڈسکرپشنس مز تم چینل ہز لنک دت سیود گھن کریں سبسکرائب یوتھ چھ تہ سپورٹ ضرورت تو بیس ویڈیوس مز ملو توتان دیو اجازت خدا حافظ السلام علیکم.